دوٚپمو حظ، کٔرِو تُہۍ کَتھ، بوٗزوا؟ بہٕ نیرو نٮ۪بر کُن، تُلِو، تُلِو، کٔرِو تُہۍ کَتھ، بوٗزوا؟ ٹھیٖک حظ چھُ، بہٕ حظ کَرٕ کَتھ، نیٖرِو حظ تُہۍ رَبَس حوالہٕ، بہٕ حظ کَرٕ پننہِ کورِ سۭتۍ پانَے کَتھ۔ میٲنۍ کوٗری، مےٚ حظ دیٖزِ معٲفی، بوٗزتھے، لگہِ بلاے، مےٚ نَے ٲسٕے نہٕ پَے۔ بس یہِ خۄداے سُنٛدُے قسم حوا، مےٚ نَے ٲسٕے نہٕ پَے زِ ژٕ چھَکھ زِندٕ۔ مےٚ ہے آو وَننہٕ زِ سۄ ٲس یٔڈ منٛزٕے مٔرمٕژ۔ مےٚ ہے آو وَننہٕ زِ یۄس ژےٚ کوٗر زٲیی، سۄ ٲس یٔڈ منٛزٕے مٔرمٕژ۔ مےٚ نَے ٲسٕے نہٕ 18 ؤرِین پَیی۔ لٔسے بلاے، مےٚ ہے ووٚنُے پَتہٕ ہَشہِ، دوٚپنَم، یِتھ کٲٹھۍ ٲس دٔلیٖل، بوٗزتھا، لگہِ بلاے، یہِ نہٕ مےٚ غلط نِکھ ژٕ۔ دوٚپمو حظ، یور کیٛاہ کرنہِ آیوٕ وۄنۍ 18 ؤری بعد؟ نہ حظ، میٲنۍ زندگی گٔے تباہ۔ بچپن پٮ۪ٹھے وٕنیُک تامَتھ گٔے میٲنۍ زندگی تباہ۔ وۄنۍ کیٛاہ کرنہِ آیوٕ یور؟ ییٚتہِ نہ حظ مِلوٕ نہٕ کِہیٖنۍ۔ ییٚتہِ کۄس کوٗر چھو؟ سۄ حظ مٔروٕ تِمنٕے دۄہَن، یِمن دۄہَن سۄ وِرٕ ٲس وۄنۍ ژھٕنمٕژ۔ ییٚتہِ نہ حظ چھو نہٕ کٕہٕنۍ تہِ کوٗر، بوٗزوا؟ یور کیٛاہ کرنہِ آیوٕ؟ ییٚتہِ چھُو نہٕ کٕہٕنۍ تہِ، بوٗزوٕ؟ نیٖرِو واپس، ییٚتہِ مِلوٕ نہٕ بِلکُل تہِ کِہیٖنۍ۔ نَے کوٗری، گۄڈٕ بوز اَکہِ لَٹہِ میٲنۍ کَتھ، مہربٲنی کٔرِتھ بوز میٲنۍ کَتھ، پَتہٕ یہِ ژٕ وَنَکھ نا، بہٕ چھَس تیار۔ پَتہٕ اگر ژٕ ییٚتہِ تہِ بیٚہَکھ نا، مےٚ چھُنہٕ تَتھ منٛز تہِ حرجہِ کٕہٕنۍ، مگر میٲنۍ کوٗری، گۄڈٕ بوز میٲنۍ کَتھ، اَکہِ لَٹہِ بوز میٲنۍ کَتھ گۄڈٕ۔ دوٚپمو حظ، ییٚلہِ وۄنۍ یور تام چھِو آمٕتۍ تہٕ کٔرِو پَنٕنۍ دِل تسلٲہی، ؤنِو کیٛاہ چھُو وَنُن جلدی، ؤنِو جلدی، مےٚ روزِوٕ نہٕ پانَس تام بِلکُل تہِ کِہیٖنۍ نہٕ۔ کوٗری، اگر مےٚ ژٕ آسہٕ ہاکھ نہ ژھٕنمٕژ آبَس، بہٕ یِمہٕ ہا زانٛہہ یور ژٕ، بہٕ یِمہٕ ہا ژٕ زانٛہہ ژھانٛڈنہِ، ژٕ کیٛازِ نہٕ سَمجھان میٛٲنۍ کَتھ؟ مےٚ ییٚمہِ ساتہٕ پٮ۪ٹھ بوٗزمُت چھُم نہ زِ میٛٲنۍ کوٗر چھِ زِندٕ، سۄ چھِ آمٕژ آبَس ژھٕننہٕ۔ نہ لگہِ بلاے، بہٕ ہا چھَس تَمے ساتہٕ درٛامٕژ تَمہِ گرٕ منٛز، مےٚ چھُ لگہِ بلاے تَمے ساتہٕ سُہ گرٕ ترٛوومُت۔ مےٚ کٔر خانٛدارَس سۭتۍ تہِ لڑٲے، دوٚپمَس، "ژےٚ کیٛازِ کوٚرُتھ مےٚ پٮ۪ٹھ یوٗتاہ بوٚڑ دھوکہٕ، یوٗتاہ بوٚڑ ظُلُم کیٛازِ کوٚرُتھ مےٚ پٮ۪ٹھ؟" مےٚ چھِ تَمے ساتہٕ کٔرمٕژ لڑٲے، بہٕ ہا چھَس تَمے ساتہٕ درٛامٕژ سۄ گرٕ ترٛٲوِتھ۔ تہٕ ژٕ ژھانٛڈنہِ آیَس، بہٕ آیَس برابر تَتھ تالابَس نِش، تَتہِ تَس سَمکھیوم یہِ چون، ییٚمِس ژٕ باب صٲب چھَکھ وَنان، یِہوٚے سَمکھیوم۔ پَتَے بوٗزُم سٲلِم دٔلیٖل زِ ٲخٕر گوٚمُت کیٛاہ چھُ ژےٚ سۭتۍ۔ یہِ چھُ سٲلِم سون قصوٗر، اگر نہٕ أسۍ ژٕ آبَس ژھٕنہوتھ، یہِ نَے گژھِ ہا نہٕ ژےٚ سۭتۍ بِلکُل تہِ کِہیٖنۍ۔ دوٚپمو حظ، یہِ أکِس کورِ چھُنہ آسان نصیٖبَس لیکھِتھ یَتھ زمانَس منٛز آز، تٔمِس چھُ برابر گژھان تی، تَمہِ کھۄتہٕ بدتر چھُس گژھان۔ آز کَتہِ حظ چھِ کورٮ۪ن دِوان مُجرٲہی؟ آز حظ برونٛٹھ اگر زِندَے ٲسۍ دفناوان، آز چھِ زِندٕ تھٲوِتھ تہِ ماران، آز چھِ زِندٕ تھٲوِتھ تہِ اَپٲہِج کران، آز نہ حظ چھُنہٕ دِوان کورِ زِندٕ روزنہٕ بِلکُل تہِ کِہیٖنۍ۔ ہتاو، بیوٗٹھمُت چھُکھا ییٚتھس کالہٕ گٔجریو؟ بہٕ چھَس دَپان، مےٚ کٔمِس سۭتۍ کوٚر تَمہِ ساتَن خانٛدر؟ بیوٗٹھمُت چھُکھا ییٚتھس چِپس تہٕ یِم کولڈ ڈرٛنک چیٚنہِ؟ وۄتھ، آوُکھ اورٕ، وۄنۍ بیوٗٹھم ییٚتھس زنٛگہٕ وہرٲیِتھ ٹی وی وٕچھنہِ۔ وۄتھ، بانہٕ چھی چھلنَے، یِم کُس مول چھَلی بانہٕ؟ وۄتھ جلدی۔ ہتم یعنی خۄدا صٲبہ، بہٕ چھِ ونان، بہٕ کتھ مُصیبتس لوٚگُس۔ امہِ کھۄتہٕ اوس مےٚ مۄنڈُے روزُن بہتر، مےٚ اوس نہٕ خانٛدرٕے کرُن۔ ہتم یعنی خۄدا صٲبہ، بہٕ چھِ ونان، بہٕ کیٛاہ کرٕ؟ بہٕ کیٛاہ کرٕ؟ بہٕ لوٚگُس مُصیبتس أمِس زنان۔ یعنی خۄدا صٲب، وۄنۍ کیٛاہ کرو؟ وۄنۍ چھِ وۄتھُن تہٕ وۄنۍ چھِ بانہٕ چھلُن، وۄنۍ چھِ پَلو چھلُن۔ کیٛاہ کرٕ؟ تھکھ کڑٕ ہا، سُہ چھُنہٕ مےٚ دِوان تھکھ کڑنہٕ، أمِس گوٚوا تھکھ جوٲنی۔ ہتاو، ہتاو، کٔمۍ سُہ گوٚو تھکھ؟ تھکھ ہو گوٚوُے ژےٚ، بوزتھا؟ وۄتھ، بہٕ ترٛاوَے تھاپیر وانَے ہوش۔ وۄتھ، کر کٲم، منٛدچھان چھُکھ نہٕ، بیوٗٹھمُت چھُکھ ییٚتھس۔ ہتا نارٕے نارٕے، بہٕ ووٚتھُے ییٚکیٛاہ، ژٕ کیٛازِ چھِ ٹٮ۪نشن؟ ہتا مایا ٹٮ۪نشن، ہتا لگہِ بلا، ہتا لگہِ بلا، بہٕ کرٕ سٲلِم کٲم پانے، ژٕ بیٚہہ آرام سان، ژٕ کیٛاہ چِپس، ژٕ پھاٹراو یٔڈ پانس، بہٕ کرٕ کٲم پانے، مایا ٹٮ۪نشن۔ دَپمو حظ مٔمی جی، مےٚ حظ وٕچھ یِم بچپن پٮ۪ٹھ صرف ستم۔ بہٕ حظ پٲجِس یِمو، مگر مےٚ نہ حظ ٲس نہٕ آز تام پَیی زِ یِم تہِ چھِنہٕ مےٚ پَنٕنۍ مول موج کِہیٖنۍ نہٕ۔ مگر یِمو نہ حظ دیُت نہٕ مےٚ زانٛہہ باسنہٕ تہِ خۄداے سُنٛدُے قسم بِلکُل تہِ کِہیٖنۍ۔ یِمو حظ رٔچھِس بہٕ تِتھ کٲٹھۍ زَن حظ ٲسٕس بہٕ یِمَن نیٚچوٗ اَکھ۔ بوٗزوا، یِمو حظ کوٚر مےٚ خانٛدر تہِ، مگر تَتہِ تہِ حظ سَپدیو مےٚ سۭتۍ واریاہ موٚکُر واقعہ۔ وۄنۍ حظ چھَس یَتھ گَرَس منٛز، یَتھ کَمرَس منٛز آسان بَس بِہِتھ۔ باب صٲب حظ چھُ وۄنۍ پانَے کَران کٲم، توتہِ حظ ٲسٕس بہٕ کَران کٲم تہٕ بہٕ ٲسٕس گَرَس دِوان مَدَد۔ مگر وۄنۍ نہ حظ سُہ تہِ کِہیٖنۍ، وۄنۍ نہ حظ روٗد نہٕ کِہیٖنۍ تہِ۔ اگر نہٕ تۄہہِ آسِہو مےٚ سۭتۍ یہِ کوٚرمُت، یہِ نہ حظ سَپدیو نہٕ بِلکُل تہِ مےٚ سۭتۍ کِہیٖنۍ۔ نَے کورے لَگہِ ہا بَلاے، اگر ژٕ تَتھ گَرَس منٛز آسہٕ ہاکھ نا، تَتے وٕچھِ ہاکھ ژٕ پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ سیکنڈ تہٕ پرٛٮ۪تھ مِنٹہٕ وٕچھِ ہاکھ تَتہِ تفریٖق۔ بوزتھا، لَگہِ ہا بَلاے۔ یا چھِ مے پَے زِ بہٕ کِتھ کٲٹھۍ ٲسٕس تَتھ گَرَس منٛز روزان۔ چانہِ خٲطرٕ نَے اوس نہٕ سُہ گَرٕ بہتر کِہیٖنۍ تہِ۔ یہِ ٲسٕے نانۍ وَنان، دَپان ٲس زِ تُہٕنٛدِ موٗجوٗب اوس مَرنُے بہتر، کیٛازِکہِ سُہ گَرٕ نَے چھُنہٕ گَرٕ، تَتہِ نَے چھُنہٕ زَنانَن دِوان، تَتہِ نَے چھُنہٕ کورٮ۪ن دِوان مُجرٲہی۔ تِمَے چھِ وَنان، کوٗر کَتھ چھِ لَگان، یِم چھِ بٔلۍ گژھان ضایع یوت، یِمَن پٮ۪ٹھ محنتٕے یوت گژھان ضایع، پونٛسَے یوت گژھان ضایع، بوٗزتھٕ؟ کوٗری، یہِ وۄنۍ گوٚو تہِ، وۄنۍ گوٚو تہِ ترٛاو پَتھ کُن۔ یہِ اللہ تعالیٰ ہَس منظوٗر اوس، تی چھُ سَپدان، بیٚیہِ چھُنہٕ کِہیٖنۍ سَپدان، بوٗزتھٕ؟ اَتھ منٛز تہِ آسہِ کینٛہہ رُت، بوٗزتھا؟ مگر کوٗری، وۄنۍ چھی ژےٚ فٲصلہٕ کَرُن زِ ژٕ بیٚہکھا ییٚتہِ کِنہٕ ژٕ یِکھ مےٚ سۭتۍ، بوٗزتھٕ؟ وۄنۍ چھی ژےٚ فٲصلہٕ کَرُن، بہٕ ہٮ۪کَے نہٕ زور زبردستی کٔرِتھ بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ چھی سٲلِم ژےٚ تامَتھ کوٗری۔ مٔمی، بہٕ کیٛاہ حظ وَنو تۄہہِ، بہٕ حظ چھَس پانہٕ پریشان تہٕ حالہِ حٲران۔ مےٚ نہ چھُم نہٕ فِکرے تَران، بہٕ حظ چھَس پانہٕ پریشان۔ نَے کوٗری، اَتھ منٛز کیٛاہ پریشان روزُن، بوزتھا؟ ووٚنمَے آز زُو تہٕ گاش۔ اَسہِ ہے چھَکھ بَس ژٕے نیٚچوٗ تہِ تہٕ کوٗر تہِ، بوزتھا؟ اَسہِ نہ حظ چھی نہٕ بیٚیہِ ژےٚ بغٲر بِلکُل تہِ کِہیٖنۍ، مگر شاید ہے اوس چون نصیٖب اَسہِ سۭتۍ یوٚتتھٕے تام، بوزتھا کوٗری؟ وۄنۍ ہے I ژےٚ پَنٕنۍ موج واپَس۔ وۄنۍ ہے چھِ ژےٚ تام زِ ژٕ کوٚت گژھکھ، ژٕ گژھکھا واپَس أمِس سۭتۍ کِنہٕ ژٕ بیٚہکھ ییٚتہِ؟ بوزتھا کوٗری، أسۍ ہے کَرو أسۍ بٲژ زٕ چون یہِ جُدا گژھُن برداش، مگر ٲخٕر ہے مِلکھ ژٕ توتہِ پننہِ ماجہِ، بوزتھا؟ أسۍ نَے ہٮ۪کوتھ نہٕ ژٕ أمِس نِش ژھٮ۪نہٕ کٔرِتھ بِلکُل تہِ کِہیٖنۍ۔ ٲخٕر أسۍ تہِ ہے آسان یِمٕے ؤری اکھ زٕ یَتھ دُنیاہَس منٛز، پَتہٕ تہِ ہے پیٚیہِ اَسہِ تہِ نیرنُے۔ بوزتھا، لَگہِ بَلاے۔ باب صٲب، یہِ کیٛاہ چھِو تُہۍ وَنان؟ اللہ تعالیٰ دیٖنو زیٖٹھ وُمبٕر۔ نہ حظ باب صٲب، یِتھ کٲٹھۍ بہٕ تۄہہِ رٔچھوس نہ، یِتھ کٲٹھۍ نہ حظ چھِنہٕ پَنٕنۍ مول موج تہِ رَچھان بِلکُل تہِ کِہیٖنۍ نہٕ۔ تۄہہِ نہ حظ دیُتوٕ نہٕ مےٚ زانٛہہ محسوٗس تہِ گژھنہٕ کِہیٖنۍ زِ بہٕ چھَسٕے نہٕ تُہٕنٛز کوٗر۔ تُہۍ وٕچھِو حظ، تۄہہِ کیٛاہ کیٛاہ کوٚروٕ میٛانہِ موٗجوٗب۔ نہ حظ، اللہ تعالیٰ دیٖنو میٛٲنۍ وُمبٕر تہِ دیٖنو دۄنوٕنی، مٲلِس تہِ تہٕ ماجہِ تہِ دۄنوٕنی دیٖنو میٛٲنۍ وُمبٕر تہٕ وٲنٛس۔ نَے کوٗری، بہٕ وَنَے کَتھ اَکھ۔ اَدٕ نَے اوس اللہ تعالیٰ ہَن مےٚ دیُتمُت اولاد کِہیٖنۍ، مگر اَدَے پیوٚو اَسہِ سِتَم وٕچھُن یوٗت تہٕ ژٕ پیٚیَکھ پالٕنۍ۔ مگر کوٗری، ییٚلہِ ژٕ ٲسٕکھ نَے اَسہِ أچھَن بٕتھِ کَنۍ آسان یِمَن 18 ؤرِیَن، اَسہِ نَے ٲس نہٕ کِہیٖنۍ تہِ تھکاوٹ باسان، بوٗزتھا کوٗری؟ نَتہٕ ہے ٲسۍ آسان أسۍ پھٕٹمٕتۍ، اَسہِ نَے ٲس نہٕ اولادا بِلکُل تہِ کِہیٖنۍ۔ مگر یَنہٕ پٮ۪ٹھ ژٕ آیَکھ نہ، تَتہِ پٮ۪ٹھ ہے روٗد زَن سٲلِم کینٛہہ ٹھیٖک، بوٗزتھا کوٗری؟ مےٚ اگر وٕنہِ تہِ پیٚیہِ نہ پَنُن خوٗن کٕنُن تہٕ ژٕ پالٕنۍ، بہٕ ہے پالَتھ کوٗری أچھ ٹُوِتھ، بوٗزتھا، یوٚتامَتھ بہٕ زِندٕ چھُس۔ مےٚ حظ چھَم پَے باب صٲب، باب صٲب، تۄہہِ نہ حظ چھُو نہٕ وَننٕچ بِلکُل تہِ ضروٗرت کِہیٖنۍ، مےٚ حظ چھَم پَے۔ وۄنۍ حظ وٕچھو باب صٲب کیٛاہ کَرو۔ وۄنۍ حظ سونٛچہٕ بہٕ تہٕ پَتہٕ حظ وٕچھو کیٛاہ کَرو اِنشاءاللہ۔